السلام علیکم ناظرین کشر خبرنامہ ہیت چھس بہ ساحل امین تہندس خدمتس مز حاضر تو پیش خبرن ہند تفصیل جموں کشیر ہند خصوصی درجہ ختم سپدن پتہ یہ جموں کشیر من سیاسی دل بدلی بدستور جاری تت آز نیشنل کانفرنس پارٹی جمس مز تمہ سات بوڑ جھٹکہ لوگمت یل پارٹی ہند صوبائی صدر دیویندر سنگھ راناہن تو سرجیت سنگھ سلاتین پارٹی ہند بنیادی رکنیت نش استعفا دت پارٹی نش تم الگ سپد یل زن خبرن مز ون آمت نئی دلی اندر سپد بھارتیہ جنتا پارٹی ہندس ہیڈ کوارٹرس پہ آز تقریبی ہند سانز یت مز امت شاہ علاوہ کیا دویم پارٹی لیڈر موجود آسن تو ات تقریب دوران کرن دیویندر سنگھ رانا تو سرجیت سنگھ سلاتیا بھارتیہ جنتا پارٹی مز باضابطہ پٲٹھۍ شمولیت کانفرنس کی بنیادی ممبرشپ سے استعفیٰ دیا۔ جموں کشیر اندر سیاسی دل بدلی تو سیاسی دل بدلی ہن ساروی کھت بڑ خبر یس ونکین برونٛہہ کن سہ جم پہ یتھ دوران ون آو نیشنل کانفرنس پارٹی ہند صوبائی صدر دیویندر سنگھ رانا تو سرجیت سنگھ سلاتیان آز پارٹی ہز بنیادی رکنیت نش استعفا دتمت تو یہ استعفا پارٹی صدر ڈاکٹر فاروق عبداللہ منظور تہ کورمت تو باضابطہ پٲٹھۍ ٹویٹرس پہ نیشنل کانفرنس پارٹی طرف امہ حوالہ وضاحت تہ کرنے آمز یہ کت باون لائق جموں کشیر ہند خصوصی درجہ ختم سپدن پتہ جموں کشیر اندر سیاسی دل بدلی بدستور جاری تو پتمو کیا کال پہ مختلف سیاسی جماعتن ہند تھد پائک لیڈر یہ پنہ جماعت الوداع کرت دویمن سیاسی جماعتن من شامل سپدمت یت مز پی ڈی پی پارٹی ساروی کھت زیادہ نقصان سپد تکیاز پی ڈی پی پارٹی من ونیک تام الہ پلہ 15 کھت زیادہ تم سیاسی لیڈر درامت یم زن پارٹی ہند بنیادی ستون ماننے تو دویمین پارٹین من یعنی پیپلز کانفرنس تو جموں کشمیر اپنی پارٹی من تمو شمولیت اختیار کر تو آز نیشنل کانفرنس پارٹی ہند صوبائی صدر دیویندر سنگھ راناہن پارٹی نش علیحدگی ہند اظہار کران ونمت تمو پارٹی ہند بنیادی رکنیت نش استعفا دتمت ات خبر پہ مزید کت کرنے باپت سن ایگزیکٹو ایڈیٹر اشفاق گوہر اشفاق جموں کشیر ہندس سیاستس حوالہ یودوے کت کران تو پتمہ کیا کال پہ یعنی 1999 پہ اگر کت کرو تو تھی جموں کشیر ہندس سیاستس زمینی سترس پہ یہ پور سیاسی تو سیاسی ماحول تہ وچمت اس زن پتمہ کی کال پہ اگر 2019 پتہ کرو کت جموں کشیر اندر اخ سیاسی ماحول تبدیل سپد تو ات سیاسی ماحولس اندر سیاسی دل بدلی دہ کھت دہ زور رٹان تو ات مز کیا سیاسی لیڈر یم اکہ جماعت مز درائے تو دویمہ جماعت مز شامل سپد یس خبر ونکین برونٛہہ کن آئی سہ آئی جم پہ کہ دیویندر سنگھ رانا یس زن پتمہ کیا کال پہ کینژو دہو پہ سوشل میڈیا پہ افواہ کہ دیویندر سنگھ رانا کرن خیرباد نیشنل کانفرنس پارٹی تو امہ پتہ ہیکن تم بھارتیہ جنتا پارٹی مز شمولیت کرت تو ذاتی طور دیویندر سنگھ راناہن کی دہ برونٛہہ سرینگرس مز تمو امن خبرن ہند تردید کور کہ دپک نیشنل کانفرنس برابر وابستہ مگر آز خبر آمز برونٛہہ کن تمو کور باضابطہ پٲٹھۍ پارٹی الوداع سوال ذہنس مز اخ یہ کہ نیشنل کانفرنس باپت کوتا بوڑ جھٹکہ آس یہ جمس اندر تو بھارتیہ جنتا پارٹی مز اگر دیویندر سنگھ رانا شامل سپدن تو بھارتیہ جنتا پارٹی باپت کوتا خوشگوار قدم آسی تکیاز پتمہ کینژن دہن لگاتار ون کہ جمس مز کن حدس تام لوکن مز بھارتیہ جنتا پارٹی حوالہ ناراضگی وچھنہ یہ پوز کت کہ پتمہ کی کال پہ ووت اس وچان کہ پارٹی لوگ بدلاوان اور نیشنل کانفرنس مز نیران کھانا لگ بھگ نیشنل کانفرنس گو تیوتا نقصان کی یوتا پیپلز ڈیموکریٹک پارٹی نقصان گو یوتا کانگریس نقصان گو تکیاز لیڈر گسان اور یہ سلسلہ جاری لیکن یوتوے نیشنل کانفرنس کت کرو تو نیشنل کانفرنس خاطر ساروی کھت بوڑ دھچکہ ونکس دیویندر سنگھ رانا سن پارٹی مز نیرن اور یم سات دیویندر سنگھ رانا سن پارٹی اندر نیرنچ کت کران یہ اخ فرد پارٹی مز نیران کی بلکہ یہ جمچ اخ سوچ یل گمز ونکس یم سید واریاہ نقصان پارٹی وات نمبر 1 نمبر 2 صرف دیویندر سنگھ رانائی یوت کی بلکہ سابق
ترے وزیر بیٚیہِ یِمو پننہِ پارٹی اندر استعفہٕ دیُتمُت چھُ تام اَسہِ چھِ خبر دۄن ہٕنٛدۍ ناو آیہِ برونٛہہ کُن اور وننہٕ چھُ یِوان کہِ 6 to 8 نفر چھِ تِم بٔڑۍ کلہٕ یِم ناراض چھِ پارٹی لیڈرشپ نِش یِتھ پٲٹھۍ تِمو جوٚم تہٕ کٔشیٖر یِکوَٹہٕ پکناوُن اوس رِجنل بیلنس کٔرِتھ اوس کرُن تتھ اندر ہسا گٔے تِم پوٗرٕ پٲٹھۍ ناکام اور ییٚمہِ پتہٕ وۄنۍ یہِ علیحدٕ علیحدٕ آوازٕ ہٮ۪ژن برونٛہہ کُن گژھِ یوٚتتھ تام جموں ڈکلریشنٕچ أسۍ کتھ کرو ییٚمہِ ساتہٕ گُپکار الاینس بنیو تمہِ پتہٕ کریو گُپکار الاینس والیو واریاہ یہِ کوٗشش کہِ جمِچ آواز رلاوو اور اکھ فوٹو سیشن اور اکھ قدم کوٚر تِمو تتھ کُن برونٛہہ اور تتھ اندر اوس تمہِ ساتہٕ دیویندر سنگھ رانا تہٕ نیشنل کانفرنسٕے برونٛہہ برونٛہہ یِمو تمہِ ساتہٕ سُہ فنکشن تتہِ کٔرِتھ اور یہِ ونیو کہِ نہ حظ PHGD یۄس چھےٚ یا نیشنل کانفرنس یۄس ساکھ چھِ سۄ چھےٚ مضبوٗط ییٚمہِ ساتہٕ أسۍ وٕنکیٚنٕچ کتھ کرو تہٕ وٕنکیٚس چھِ حالات چھِ بدل یہِ کہِ ساروی کھۄتہٕ بوٚڑ دھچکہٕ چھُ نیشنل کانفرنسس لوٚگمُت اور نیشنل کانفرنسُک سیٖنیر لیڈر یُس انتہٲیی نزدیٖک اوس ڈاکٹر فاروق عبداللہس ماننہٕ یِوان عمر عبداللہس ماننہٕ یِوان تٔمۍ چھِ پارٹی تمہِ ساتہٕ ترٲومٕژ ییٚمہِ ساتہٕ سیکولرزمٕچ کتھٕ گژھان چھِ ییٚمہِ ساتہٕ یہِ وننہٕ اوس یِوان کہِ شاید BJP یس یُس بُنیٲدی ڈانچہٕ جیٚمِس اندر چھُ سُہ ہسا چھُ کمزور سپُدمُت لیکن اگرچہِ رانا صٲبن وُنہِ کانٛہہ کتھ ؤنۍ نہٕ پننہِ زیوِ کہِ سُہ ہسا گژھِ صُبحس BJP جوین کرنہِ لیکن اسہِ چھِ برابر یہِ خبر کہِ BJP کٮ۪ن لیڈرن سۭتۍ ٲسۍ تِم برابر رٲبطس منٛز پٔتمیو 3 رٮ۪تو پٮ۪ٹھٕ اور مُختٔلِف اوقاتن پٮ۪ٹھ آیہِ میٖٹنگ تہِ دِلہِ اندر کرنہٕ ییٚمہِ پتہٕ أزکہِ دُہُک انتخاب آو کرنہٕ کہِ آز دِن تِم استعفہٕ آز 5 بجے چھِ تِہنٛز فلایٹ دِلہِ خٲطرٕ دِلہِ اندر گژھن تِہنٛز میٖٹنگ اور غٲلبن یا پگہہ دِلہِ اندرٕے یا تمہِ دۄہ ییٚمہِ دۄہ امت شاہ جوٚم انن تشریف تمہِ دۄہ ہٮ۪کن تِم BJP یس منٛز شٲمِل گٔژھِتھ یہِ چھُ لگ بگ طے اکھ نظام اور BJP خٲطرٕ چھُ یہِ ساروی کھۄتہٕ بوٚڑ قدم تِکیازِ دیویندر رانا سُنٛد یُن مطلب گوٚو نیشنل کانفرنسس اکھ بوٚڑ بار دھچکہٕ لگُن نمبر 1 نمبر 2 چھُ یوٚتتھ تامتھ أنٛدرِمٮ۪ن خانن ہٕنٛز کتھ کرو سۄ چھےٚ یہِ تہِ کہِ یُس یہِ حد بندی ہُنٛد معاملہٕ چھُ یتھ اندر گژھن کینٛہہ سیٖٹہٕ فریٖز کینٛہہ گژھن ڈِفریٖز یِم آز تام ST تہٕ باقٕے سیٖٹہٕ آسہٕ تِم روزن وۄنۍ روٹیشنس منٛز تتھ اوس نہٕ واریاہ کال پٮ۪ٹھ روٹیشن گٔمٕژ تمہِ حسابہٕ چھُ نگروٹا سیٖٹ یۄس ٲس سۄ ٲس گژھان فریٖز سۄ ٲس نہٕ اوپن گژھان کینٛہہ اور اگر سۄ فریٖز ST خٲطرٕ گٔے تیٚلہِ ہیٚکہِ نہٕ رانا صٲب تتہِ پٮ۪ٹھ الیکشن لٔڑِتھ کینٛہہ یہِ تہِ چھُ اکھ معاملہٕ اکھ شاید سۄ سیٖٹ بچاونہٕ خٲطرٕ اور پنٕنۍ ساکھ تہٕ مضبوٗط تھاونہٕ خٲطرٕ ہٮ۪کن تِم BJP یس سۭتۍ امہِ قٕسمُک کانٛہہ پیچ اپ کٔرِتھ اور ہو سکتا ہے تتٮ۪ن ما گژھِ سُہ یہِ چھِ ذرایعو پٮ۪ٹھ کتھ یہِ چھِ مختلف اینگلو یِم کتھٕ گژھان وٕنکیٚس لیکن بوٚڑ کتھ چھےٚ یہِ کہ یہ اکھ بٔڑ ڈیولپمنٹ چاہے نیشنل کانفرنس اتھ ڈاؤن پلے کرتھ یہ ونہِ اہن سا اسہِ ووت استعفہٕ اسہِ کوٚر سُہ منظور اتھ پٮ۪ٹھ چھنہٕ وۄنۍ کٕہٕنۍ بحث کران اور رتن لال گپتا یِم دپان ایڈوکیٹ رتن لال گپتا چھِ سیٖنیر لیڈر تتہِ جیٚمِس اندر سُہ بنوو تِمو وٕنکیٚس قایہِ مقام صوبٲیی صدر تہِ لیکن بٔڑ خبر چھےٚ پننہِ اندر یہِ کہ اگر تِمو صُبحس BJP جوین کٔر تہٕ BJP خٲطرٕ چھُ بوٚڑ بارٕ قدم یہِ تِکیازِ امہِ سۭتۍ یہِ پٮ۪ن یِنہٕ والٮ۪ن دۄہن اندر BJP کِس ساختس پٮ۪ٹھ واریاہ اصل اثرات اشفاق ذرائع پہ خبر برو کن کہ دیویندر سنگھ رانا سن نیشنل کانفرنس پارٹی مز نیرن حالانکہ تہ ون ون کہ ون دیویندر سنگھ رانا باضابطہ پہ کور تمو اعلان کہ تم بھارتیہ جنتا پارٹی مز شامل سپدنا کن نہ مگر کینژو ذرائع پہ خبر ون دیویندر سنگھ رانا سند نیرن ست اخ سوچ اخ کی خبر آز برو واریاہ کال برو کن کہ تریم سیاسی محاذ جموں کشیر اندر وپدت تو تات حوالہ ون کہ خطۂ چناب پیر پنچال تو وادی اندر تات سوچس آز یہ خبر برو کن ین پتہ شاید وتش لجمت یوٚتتھ تامتھ دیویندر سنگھ رانا ہٕنٛدۍ پُلٹِکل کیریرُک سوال چھُ رانا صٲبس چھےٚ پتہ کہِ اگر نٔو کانٛہہ پارٹی بنٲو سۄ ہیٚکہِ نہٕ چٔلِتھ کینٛہہ ریجنل بیسن پٮ۪ٹھ سُہ چھُ آز تمیُک تٔمِس پنُن اکھ بوٚڑ تجرُبہٕ حظ تِکیازِ جیٚمہِ صوبہٕ حوالہٕ ییٚمہِ ساتہٕ وٕچھو پینتھٲرٕز پارٹی بنے تٔمۍ ہیٚچھ نہٕ پنٕنۍ بیس کٔشیٖرِ اندر تام بنٲوِتھ کہِ سۄ روٗد محدوٗد ڈوگرا سنگری سمیتی بنے تِم تہِ روٗدۍ محدوٗد باقٕے ریجنل پارٹی بنے تِہُنٛد چھُنہٕ وجوٗدٕے وٕنکیٚس کُنہِ اسلیے مےٚ چھُنہٕ باسان اکھ سیٲسی سونٛچ یۄس وٕنکیٚس رانا صٲبس چھےٚ سُہ کرِ یِژھ کانٛہہ قدم کہِ ییٚمہِ سۭتۍ کانٛہہ ترٛیٚیِم محاذ سُہ بناوِ یا علیحدٕ پارٹی بناوِ لیکن سیاستس اندر کیاہ گژھِ صبحس یہ ون انتہائی مشکل اور سیاسی اونٹ کس کروٹ نی یہ ون مشکل لیکن پنڈت یہ ونان یمن امچ نظر امچ مہارت اور یم ات خبر برابر نظر تھوت تم ونان صرف 12 گھنٹہ کرو انتظار 22 گھنٹہ کھلن ساری پتہ بی کہ الگ پارٹی کن BJP بالکل اشفاق تہذ سٹھا شکریہ کہ تھی روزو ات خبر مز سن ایگزیکٹو ایڈیٹر اشفاق گوہر یم زن ات خبر پہ
تفصیلات فراہم کران تو یمو ویژنو یہ خبر کت پہ جموں کشیر اندر سیاسی دل بدلی جاری تو سیاسی دل بدلی دوران یس ون کی کال برو نو ڈیولپمنٹ وچھنا آئی ڈاکٹر دیویندر سنگھ رانا یمو زن نیشنل کانفرنس پارٹی نش آز باضابطہ پہ علیحدہ سپدنک اعلان تہ کور تو نیشنل کانفرنس صدر سند طرف یہ استعفی منظور تہ کرنا آو نظر روز ات پہ کہ کیا دیویندر سنگھ رانا کرنا بھارتیہ جنتا پارٹی من شمولیت یا تریم محض تہ ہیکیا جموں کشیر اندر کھڑا گھت ات پہ روز سارے نظر فی الحال پکو خبر نامس مز برو کن تو مزید تہ خبر یمن ہز تفصیل تہ تام واتنو وادی مز یہ آز حضرت خواجہ نقش بند رحمۃ اللہ علیہ ہند سالانہ عرس عقیدت احترام سان مناؤن تتہ خواجہ دگرس حوالہ تہ عقیدت مندن ہند اخ بوڑ تعداد اتہ جمع سپودمت یہ کت باون لائق زِ خواجہ دگرس مز شامل سپدن باپت وادی ہندیو مختلف علاقوں پہ عقیدت مندن ہند اخ بوڑ تعداد سری نگر واتن یتھ دوران تم خواجہ دگرس مز شامل سپدت فیض حاصل کرن انتظامات بالکل صحیح انتظام پرابلم استانس من ماسکس 3 ساس پتہ لوگ لاگان تمے ماسک سارے دِوان اکے ماسک تم تم بابا صٲبن اللہ تعالیٰ کرنس سارے دِوان اکھ ماسک ییٚمِس نہٕ ماسک اوس آسان سۭتۍ کیا خصوصاً دعا سپد خصوصاً سُہ دَپان کٔشیٖرِ خٲطرٕ یہِ بٮ۪مٲرۍ گٔژھ گژھٕنۍ تَمہِ سۭتۍ اللہ تعالیٰ گوٚژھ کَرُن رحم اَمہِ بٮ۪مارِ خٲطرٕ بیٚیہِ باقٕے مُشکلات کاربٲری مشکلات لُکن تمن تہِ گوٚژھ کَرُن اللہ تعالیٰ حل ات خبر پہ مزید تفصیلات فراہم کرنے باپت چاہے ست ونکن سری نگر پہ براہ راست سن ساتھی سید عرفان فاضل موجود عرفان خبر نامس مجھ تہد سٹھا خیر مقدم تو خواجہ دگرس حوالہ یدوے کت کرو خواجہ دگر اس زن روایتی اندازس مز اتہ ادا کرنے تو نامسید حالاتو باوجود تہ یہ خواجہ دگر روایتی طریقس مز پریت وز ادا کرنا آو تاہم اگر پتمن کینژن ورین ہز یتھ دوران یہ کورونا برو کن آو تو کورونا ست تمام شعبہ متاثر تہ سپد تو اکس دون ورین وچ اس تمیک اثر ات پہ تہ یم وریہ کس تیاری خواجہ دگرس حوالہ کرنے آمچ مقامی انتظامیہ کمیٹی طرف تو کتیا لوک یم وریہ خواجہ دگرس مز شامل سپدن ول سٹھا شکریہ امین صاحب اگر بہ کت کر ونکس براہ راست موجود خواجہ نقش بند مشکل کشا رحمۃ اللہ علیہ کے دربار میں اگر اس کت کرو کہ پریت وری یت پہ عقیدت مند یور یا ستن فیضیاب سپدن خاطر یور اگر تھی وچھو کہ تقریباً سڑک پہ لگاتار لکن ہز تعداد زیادہ بڑ بوزنہ کیا وچ آز کہ تقریباً گام شہر پہ لوگ تم آز یور ین خاطر تیار کی سرکارن یہ پتمہ لٹہ اجازت دیت کہ کورونا وائرس مد نظر تھوت کہ یم تہ SOP گائیڈ لائن تمن ہسا خاص طور پر تمن خیال تھون تو اس وچ لوگ یور آمتن تمن باضابطہ ماسک لگت تو بار بار اس تمن ون ست اگر بہ وقف بورڈ کت کر وقف بورڈ کی طرف تہ انتظامات ٹھیک ٹھاک یعنی امہ حوالہ اگر ست ایڈمنسٹریشن کت کرو ایڈمنسٹریشن مکمل طور پر یہ آب گھس قلت گھن پاورچ گھس پرابلم گھن یا ست ہیلتھ محکمن تمتن یہ ایمبولینس گاڑی تہ فرش فروش عرفان کر بہ پین پن کیمرہ بالکل بالکل عرفان اگر تو کیمرہ مین سن تھوڑا پین کرنے باپت تک ناظرین تہ وچن کت پہ فل سکرینس پہ وچن تم کہ کتیا لوک اتہ تو ات ست اگر تھی لکن سی کت تہ کرو تمن ہند تہ واتناوا تہند تاثرات کیا آسن لوکن ہند تم کیا ونن خواجہ دگرس حوالہ تو کیا امید کیا وابستگی تو کیا عقیدت تمن ات خواجہ دگرس سیکو پان وچن کہ یپر واریاہ زیادہ تعداد آستانیہ اور یہ دوست من کرو ات پہ پکوس برو پہم تھوڑا السلام علیکم وعلیکم تھوڑا برو پہم تھوڑا برو پہم کچھ خوشی سپدے آز بی آج سپدے واریاہ خوشی کیونکہ آز آو اس بی پرٲنۍ پٲٹھۍ تِتھے کنی خواجہ دگر پور اصل پٲٹھۍ ساروی بخوش درائے ساری اصل پٲٹھۍ جنٹس آرام سان پور ساروی آج انتظامات انتظامات واریاہ کیا خصوصاً خاص دعا سپدو آج سپدو یہ خاطر امن امان گھس گژھُن بیمٲرۍ وبا امہ تل گژھِ اللہ تعالیٰ وبا تل کڑُن تہ باسان گام شہر پہ لوگ وتمت واریاہ لُکھ امین صاحب تہ بوزو ان ست کر کت اگر تھی وچھو تھوڑا سا ہیکو
ہاوتن کہ آستانہ اولیاس مز تہ ون تہ بھیڑ جمع ات ون تہ لوگ یم آمت یا زائرین یا یم تہ یور آمت حاضری دن خاطر لگاتار اس وچ کہ ات زیادہ بھیڑ تو خصوصاً بچہ ٲسِن مرد زن ٲسِن بزرگ ٲسِن ہر کانٛہہ اوس آز یور ینہٕ خاطرٕ تیار کیازِ واریاہ زیادہ شکریہ ادا کران سرکارس تہ کیازِ تمو یس اجازت دیت نتہ یتھ پٲٹھۍ وٕچھان چھِ کہ جمعچ نماز چھِ آسان تہٕ تتھ پٮ۪ٹھ چھُ یِوان پابندگی لاگنہٕ یا تتھ پٮ۪ٹھ چھِ ناراضگی گژھان امہ مزید اگر أسۍ وٕچھو کہ یم تہ بازار کمیٹی ہند یم تہ دکاندار وغیرہ ٲسۍ تمو تہ اوس آز اصل کوپریشن کٔرمٕژ تمو تہ ٲس سڑکہِ پٮ۪ٹھ جاے بہترین تھٲومٕژ تاکہ ین والٮ۪ن گژھن یمن حاضریٖنن یا یم تہ یور آمٕتۍ چھِ تمن گژھِ نہٕ کانٛہہ دِقت فی الحال یوٚتتھ تامتھ اسہِ بوٗز کہ یتھ ییٚمہِ محفل خٲطرٕ خاص طور پر یُس آز یہِ عروٗس مناونہٕ آو اتھ منٛز آیہِ اکھ خاص دعا کرنہٕ خصوٗصن یم ونکیٚسن حالات وادی کشمیر منٛز بوزنہٕ چھِ یِوان سُہ بھایی چار تہٕ امن گوٚژھ بیٚیہِ برونٛٹھ عرفان تہنٛد چھُ سٮ۪ٹھاہ شُکریہ کہ تُہۍ روٗدوٕ اَسہِ سۭتۍ براہ راست سرینگرٕ پٮ۪ٹھ وٕنکٮ۪ن پروگرامس منٛز جُڑِتھ تہٕ یِتھ پٲٹھۍ تۄہہِ ہووُ کہ لُکھ کتھ اندازس منٛز کمہِ عقیٖدت سان خۄجہِ دِگرس منٛز ٲسۍ شٲمِل سپٕدمٕتۍ تہٕ ناظریٖن محترم یِم ٲسۍ سید عرفان فٲضل یِم زن سرینگرٕ پٮ۪ٹھ براہ راست تۄہہِ تام تِم تصویٖر واتناوان ٲسۍ یِم تصویٖر خۄجہِ دِگرس منٛز برونٛہہ کُن آیہِ فی الحال پکو خبرنامس منٛز برونٛہہ کُن بیٚیہِ تہِ کینٛہہ خبرٕ چھِ یِمن ہٕنٛز تفصیٖل تۄہہِ تام واتناوو ایم ایل بندرو سٕنٛدۍ والدِ نسبتی روشن لالن چھُ بندرو سٕنٛز ہلاکت حوالہٕ کتھ کران ووٚنمُت زِ یوٚدوے تِمن تِہنٛدِ مرنہٕ سۭتۍ سٮ۪ٹھٕے دھوکہٕ سپُد تاہم چھُ مقٲمی مُسلمانو طرفہٕ سٮ۪ٹھاہ دِلاسہٕ دِنہٕ آمُت ییٚمہِ کِنۍ تِم وادی منٛز پنٕنۍ خدمات برونٛہہ کُن انجام دِنس پٮ۪ٹھ مجبوٗر سپٕدۍ یہ کشمیر کے برا ہوا جموں کشمیر میں ہم صدیوں سے اکٹھے رہتے آئے ہیں مسلمان ہندو سکھ عیسائی دیکھیے اگر مسلمان ہم سے اوپر ہوتا تو اس کے 4 ہاتھ ہوتے اگر ہندو اوپر ہوتا اس کے 10 ہاتھ ہوتے جیسے اللہ تعالیٰ نے مسلمان کو بنایا ویسے ہندو کو بنایا ہے ہمیں یہ جھگڑے دیکھنے نہیں چاہیے ہم دیکھیے ایک بڑی قوم یہاں سے چلی گئی 1990 میں تقریباً 7 لاکھ لوگ بے گھر ہو گئے ہیں اب جو گنے چنے ہیں ان کو لوکلز کا سپورٹ چاہیے لوکلز کو چاہیے کہ وہ اپنے نام پہ اب کوئی دبا نہ لگنے دیں سر مسلم بھائی میجورٹی کے لوگ جو ہے ہر ایک تعزیت کے لیے شور ہر ایک میں نے یہ دیکھا پہلی بار کہ اتنے لوگوں کو اتنا غم ہے کہنے کی بات نہیں ایوری باڈی کنڈیمز سیکٹ اور یہاں ہمارا سپورٹ بڑھانے کے لیے ہر طبقے کے لوگ آل پولیٹیشنز آل بیوروکریٹس آل بزرگ چھوٹے بڑے سب نے ہمارا حوصلہ بڑھایا اور ہم دکان کھول رہے ہیں پھر ان حالات میں ہم نے فیصلہ کیا کہ وہی فری جیسے لوگ یہاں کو مار دیا گیا ہے ہمارے لخت کو مار دیا گیا ہم یہاں سے بھاگ جائیں جہاں سے بڑھ کر کوئی چیز نہیں ہے مگر ہم نے فیصلہ کیا ہے ولولہ اور پیار دیکھ کر کہ ہم یہاں نہیں جائیں گے گل سیٹل ہے اس میں کوئی زخم نہیں آیا یہ بھائی چارے تھوڑے کیا یہ کسی مسکرنٹ نے کیا کسی ایسے آدمی نے کیا جس کو پتہ ہی نہیں کہ میں کیا کر رہا ہوں جیسس کرائسٹ کہتا تھا جب اس کو پھانسی بھی لٹکایا گیا گاڈ فارگیو فار دے ڈو ناٹ نو وٹ دے ڈو ان کو پتہ ہی نہیں ہم کرتے کیا ہے انسانیت کا قتل کرتے ہیں بندرو صاحب کا فائدہ کن کو تھا بیماروں کو تھا اس نے اپنے آپ کو پیسے کے لیے یہاں نہیں رکھا وہ بہت پیسے کما سکتا تھا نقلی دوائی نہیں بیچتا تھا کوئی غلط کام نہیں کرتا تھا آئے دن دلی سے ہمیں دوائی بیچنی پڑتی تھی بندرو صاحب کے یہ ایک پیشنٹ بیمار ہے اس کو ایمرجنسی ہے تو ہم وی ور آن ٹوز ٹو سرو بندرو صاحب اینڈ بندرو صاحب واز آن ٹوز ٹو سرو پیشنٹس ایسا مقصد نہیں تھا بھائی چارہ ہے بھائی چارہ رہنا چاہیے قائم میں ان سے اپیل کرتا ہوں ہاتھ جوڑ کر اللہ کے واسطے قتل غارت بند کرو کشمیر کو آگے جانے دو اب یہ قتل غارت نہیں کہ ہم نے ایک ہندو کو مار دیا چلو ہے ایک سردار کو مار دیا ایک مسلمان کو مار دیا یہاں کے لوگوں کو ضرورت ہے کووڈ کے بعد غریبی آ گئی ہے کووڈ کے بعد کام کم ہو گیا جن کے گھروں میں پیسہ چاہیے وہ کیا کریں گے اگر تم نے یہی کام چالو رکھا تو لوگ کیسے آگے بڑھیں گے لوگوں کو خرچات ہے بہت کچھ ان کے پاس چاہیے مہربانی کر کے ہاتھ جوڑتا ہوں بہت ہاتھ محنت کرتا ہوں اس چیز کو کم کرو بند کرو ان کے لیے آپ کی کیا ان کی مجبوری ہے دیکھیں ہمارے کو آپ لوگوں نے اتنا سہارا دیا ہمارے پاس ہر سیکٹ کا پیپل آیا ہمارے کو حوصلہ بڑھایا جس کا حوصلہ نہیں بڑھ گیا وہ ڈر گیا وہ ڈر کے مارے بات کرے یپر جموں کشیر ہند مفتی اعظم مفتی ناصر الاسلامن عام شہرین ہز ہلاکت ہز مذمت کران ونمت اکس منظم سازش تحت وادی ہندس بھائی چارس زخ واتناونچ کوشش کرنے یوان تاہم مسلمانن ہز ذمہ داری اقلیتی فرقن ست وابستہ لوکن ہز حفاظت یقینی بناؤن یمن کتن ہز باوت کر تمو آز دکھ زدہ عیالن ست یکجہتی تو تعزیتک اظہار کرنے وز
मैसेज यही है मेरी, दिस डिप्लोरेबल एक्ट, कंडेमनेबल एक्ट है, जिसने भी किया गलत हुआ है और ये दो कम्युनिटीज़ के दरमियान इंतशार फैलाने की कोशिश है। लेकिन इसके पीछे किसका हाथ है, मैं किसी को बदनाम नहीं करना चाहता हूँ, बल्कि आई वांट दैट गवर्नमेंट शुड प्रोब इन दिस मैटर विद द हेल्प ऑफ सिविल सोसाइटी, और उनको भी इसमें शामिल किया जाना चाहिए, और ताकि कल्प्रिट्स का हमें पता चले कि जो इसके जिम्मेदार है। देखिए, हर एक जानिब से इस तरह की आवाज़ उठ सकती है, लेकिन उसका हल ये नहीं है। मैं समझता हूँ कि अब वक्त आ चुका है कि जो बातें 5 अगस्त के बाद गवर्नमेंट ऑफ इंडिया ने की कि एब्रोगेशन के बाद हालात दुरुस्त हो गए, नॉर्मलसी यहाँ बहाल हो गई है, मिलिटेंसी ख़त्म हो चुकी है, ये दावे सब खोखले साबित हो रहे हैं रफ्ता रफ्ता, और लोग इन दावों की हकीकत जान चुके हैं। बल्कि ज़रूरत इस बात की है कि हर एक मसले का हल ढूंढ निकालना है, और ये मसला जो है इफ़हाम तफ़हीम से ही हल हो सकता है। जो इसके स्टेक होल्डर्स हैं उनसे बात की जाए, और ताकि इस मसले का कोई हल ढूंढ निकाला जाए। और बाकी ये बात जो आप कह रहे हैं कि मैं ख़ुद भी 90s की रेपुटेशन को देख रहा हूँ कि 90s में 90 के जो हालात हैं, खुदा न खास्ता हम उसी की तरफ जा रहे हैं। तो अब ये फ़ैसला तो गवर्नमेंट ऑफ इंडिया को करना है कि किस तरीके से हालात पे काबू पाए। देखिए, मैं एक बात बता, इसी तनाजुर में मैं कहना चाहता हूँ कि जब 1990s में यहाँ कश्मीरी पंडित चले गए, उस वक़्त भी अच्छी खासी तादाद जो बाकी रह गई थी, जो गाँव में रह रहे थे, 24-25 हज़ार के करीब कश्मीरी पंडित, उनके साथ किसी ने कोई गलत बर्ताव नहीं किया, लोग खुश थे। और अब हर कम्युनिटी में कुछ ब्लैक शीप्स भी होते हैं कि जो ये टेरर सिर्फ मुसलमानों की तरफ से ही नहीं आ सकता है, ये दूसरी कम्युनिटीज़ में भी ऐसे लोग पैदा हो सकते हैं। लेकिन मसला ये है कि अगर हम इस वक्त जब कश्मीर की बात हम करते हैं, तो ज़रूरत इस बात की है कि इस मसले का कोई हल ढूंढ निकाला जाए, इफ़हाम तफ़हीम से टेबल पे बिठाए, स्टेक होल्डर्स को बिठाएं। सबक मरकजी वजीर तो कांग्रेस लीडर सहबुद्दीन सोजन आम शहरन हज हलाकत हवाले कत करान वोनमुत मरकजी सरकारस पज हालात बेहतर बनावनस हवाले संजीद कदम तुलन युत जन वादी हिंदिस भाईचारस कह जख वात न। मुसलमान को कहता हूँ, वो इतने ही दुखी हैं जितने दूसरे लोग हैं। इस फैमिली के साथ सारा मुस्लिम समाज जुड़ा हुआ है इस वक्त इस दुखी घड़ी में, और सारे लोग चाहते हैं हिंदू मुसलमान सिख एक साथ रहें, अपने मजहब की ताजीम करें, वो माने और उस रास्ते पर चलें और भाईचारा कायम करें। सबसे बड़ी बात वही है। क्या आपको लगता नहीं, बिल्कुल नहीं जाना चाहिए। आप क्या क्या करते हैं? देखिए, मैं आया, मैं अकेला थोड़ा हूँ यहाँ। जो अंदर जा रहे हैं इस वक्त तो मुसलमान हैं, और वो भी हैं जिनका कोई ताल्लुक नहीं है सरदार जी के साथ, मगर इंसानियत के रिश्ते से आ गए हैं यहाँ। तो और सियासत के तौर नहीं आए हैं। मैं इत्तेफाक से कांग्रेस का आदमी हूँ, मगर मेरा दिल हिल गया इससे, और मुझे जानना चाहिए। और यहाँ के हिंदू मुसलमान सिख सारे जुड़े हुए हैं, वो जुदा नहीं हो सकते हैं। कश्मीरियत जो है वो मिलनसारी है, भाईचारा है। नहीं, हालात के ठीक होने तक इंतज़ार नहीं करना चाहिए। यहाँ का जो ये गवर्नमेंट जो है और मरकजी सरकार जो है, उनको फ़ौरन डायलॉग करना चाहिए। यहाँ मेन स्ट्रीम है ना, तो उनके साथ बात करें। एनसी है, पीडीपी है, मैंने भी बताया पीपल्स कॉन्फ्रेंस है, अपनी पार्टी है, उनको मिलें। कांग्रेस है, जमा हो जाए, मिले। उसके बाद डाउनटाउन में जाएं, बच्चों से मिले, सब मिलने के लिए तैयार है। औरतें मर्द सारे कश्मीर के सारे लोग अमन चाहते हैं, भाईचारा चाहते हैं। तो उस भाईचारे के लिए सेंट्रल गवर्नमेंट को, इस गवर्नमेंट को कदम उठाना चाहिए। मुझ जैसे हज़ारों लोग मिलेंगे जो उनको सहायता करेंगे, मदद करेंगे। नहीं, पायदार चीज़ हिंदू मुस्लिम सिख इतिहाद है, उसी की तरफ पलटना चाहिए। आप इनको पता लगना चाहिए, जो बच्चे हैं उनको भी पता लगना चाहिए। अल्लाह ताला ने जब इंसान को पैदा किया
आप किसी का खून देख लीजिए, सिख का, मुसलमान का, कश्मीरी पंडित का, आम हिंदू का, यहूदी का, नसारा का, सब। तो नाजरीन, इसी वक्त खबरनामा अंत फिलहाल दी इजाजत, खुदा सवाल।